دپان ژنہِ کانگر کیازِ نِم ژنہِ کانگر یہِ گٔے ژنہِ کانگر مرن کیازِ نہٕ دلہٕ ییٚلہِ لگنکھ پھاکہٕ بہٕ تُلکھ ژھٕنکھ نالہِ پتہٕ روٗز زنان سۄ چھِ پھٔستٕے ہمسایس سۭتۍ بہٕ دپس نِن اوٗرۍ وول سا بایا کانگرے کانگرے ہتس کانگر ہتس کانگر کٕننہٕ خٲطرٕ ہتس کانگر وول سا بایا کانگرے وول سا کانگرے کانگرے برادر یوٗڑ پکس وول لگس کانگرے لال جلدی پہمت وَل آز تہِ ترٛاوَن بہٕ یَکھ گرٛاکھ یَلہٕ آز ہمس رۄپیہِ کڑس آز یِم چھا کانگرِ ناو یِمو چھُ کترِ ہے کیٛاہ سا گوٗج ژٕ کیٛاہ لاگن کانگرِ بہٕ نیرم یپٲرۍ ہے ژےٚ کٔر تِتھٕے کٔنۍ کَتھ ژٕ کیٛاہ کانگرِ یِم کۭتِس یہِ گژھِ 450 تہٕ یہِ تہِ گژھِ 450 مےٚ گوٚو ہاٹ اٹیک مےٚ چھے ہاٹس کمزوٗری بہٕ نیرے ہے ژَلکھ کوٚت ژٕ مےٚ پتھر ژٕ کوٚت ژَلکھ یِمے درٛوجہِ چھِ ژٕ کر مےٚ وۄنۍ کر مہربٲنی ہیٚو وۄنۍ کانگرِ زٕ بہٕ پھیرُس بِلکُل کتن ہیٚمہٕ نہٕ بہٕ یِم چھِ درٛوجہِ بہٕ پھیرُس دُنیاہس حرامے مےٚ ژےٚ ہیٚو نفر کھنٛڈ ژےٚ ژےٚ سۭتۍ رلیو مےٚ دِل زن ہے کیاہ بہٕ کیاہ لٔڑکی چھِ سۄ دِل رلیوٕے زن چھُے خانٛدر کرُن تھل سۭتۍ نہ بہٕ ہیٚمے نہٕ یِم کانگرِ کینٛہہ جُگ والا دۄگ دِوان ہے کیازِ ہیٚکھ نہٕ ژٕ کانگرِ درٛوگ چھُکھ دِوان بہٕ کوٚت درٛوگ چھے ژےٚ دِوان کانگرِ ژٕ چھُکھ مےٚ لاگان کتھِ پٮ۪ٹھ بہٕ چھُس ہگلاوان تہِ ژٕ چھُکھ بٔلۍ ژٕ نہ سا ہیٚمے کانگرِ یہِ گوٚو بٔلۍ ہے نِگا ہے یہِ گژھِ ترٛٹھ ژھٕنٕے پَنُن ژٕ چھُکھ وَنان أتھۍ چھِ کانگرِ تیٚلے ہیٚمہٕ بہٕ ہُتھ زٕ بہٕ چھُس دَپان ژٕ نہِ کانگر کیازِ نِم ژٕ نہِ کانگر اَسہِ چھِ گرِ بہٕ ہیٚمہٕ نہٕ بِلکُل ژٕ نِکھٕے نہ نہ بِلکُل نہٕ نیٖر مٔرِن کیازِ نہٕ دَلہٕ ییٚلہِ لگنکھ پھاکہٕ بہٕ تُلکھ ژھٕنکھ نالہِ پتہٕ روٗز زنان سۄ چھِ پھٔستٕے ہمسایس سۭتۍ بہٕ دَپس نِن اوٗرۍ ہے کیاہ دٔلیٖل کیاہ کانگرِ والی بھایی صٲب مےٚ چھنہٕ ما پرٛژھِو تُہۍ نیٖرِو گٔژھِو یہِ چھُ یِتھُے آسان دُنیاہٕے آز کَتہِ روٗد سا اِنسان مَرن دَلہٕ بہٕ ژھٕنکھ اوٗرۍ ہے کانگرِ والے بھایی صٲب کانگرِ والے بھایی صٲب کَتھ بوٗزِو گوٚو کیاہ مٔرِن ہے مٔرِن کٕم مٔرِن یِم کیاہ ژورِ ہَتھ چھُس بہٕ یِمن اکھ دِوان کانگرِ بیٚیہِ یِتھٕے کٔنۍ یِم ییٚتہِ مےٚ ہے بیٚیہِ وَنن یِم ہُہ تہٕ یِم ییٚتٮ۪ن دَلہٕ بہٕ ژھٕنکھ اوٗرۍ ہے بہٕ ہیٚمہٕ ٲٹھ شیٚتھ مگر دٔلیٖل کیاہ گٔے کیاہ گوٚو کیاہ ٲخٕر اَتٮ۪ن فاقہٕ چھِ مارن گرِ بَچہٕ تُہۍ چھِو نہٕ اِنسان سٕنٛز مجبوٗری سَمجھان یارٕ یہِ کانٛگٕر اوسُے بہٕ ژورنٕے ہَتَن دِوان وۄنۍ کیاہ 800 رۄپیہِ وۄنۍ آمٕتۍ ژےٚ ہے مےٚ نَے ٲس پَیی ٲسٕے نہٕ تۄہہِ کیاہ کٔرِو اچھا اگر دِکھ 700 تہٕ نہ بہٕ کَرٕ بہٕ نَے کٕنٕے 800 رۄپیہِ اگر نہٕ چھے نِنۍ تہٕ بہٕ کَتھ بوٗزِو نار لوٚگ یِتھِس تۄہہِ ووٚنوُ مےٚ گۄڈٕ تہِ ووٚنُے ژےٚ مےٚ ژٕ دِکھ مےٚ زیادٕ ریٹ بہٕ کٕنہٕ کانٛگٕر ژٕ دِکھ نہٕ زیادٕ ریٹ کوٚت گٔے یہِ کُن ہے بہٕ ژھٕنہٕ پان پھلنٲیِتھ بہٕ ژھٕنے پان پھلنٲے بہٕ کھالو پان زِمہٕ تَل چھِ بہٕ ژھٕنکھ وۄنۍ نالہِ منٛز کھیٚنکھ ہۄنۍ بَچہِ کھیٚنکھ ہۄنۍ کھیٚنکھ ہُنۍ کھیٚنکھ پَتہٕ چھِ زَنان سۄ چھِ ہمساے سۭتۍ پھسیم تُہۍ نیٖتَن سۄ تہِ مےٚ چھُنہٕ ٹٮ۪نشَن کینٛہہ بہٕ چھُس کُنہٕ بہٕ روزٕ وۄنۍ تَنہا دُنیاہَس پٮ۪ٹھ پَتہٕ ہاوو تۄہہِ بہٕ أمیٖر کَتھ چھِ وَنان ہے کَتھ بوٗزِو تُہۍ میٲنۍ ژٕ نِکھا وۄنۍ کانٛگٕر بہٕ دِمے رۄپیَس 700 کیاہ دِکھ ژٕ 700 رۄپیہِ تُہۍ رۄپیہِ کانٛگرِ نِم ترٛٹھ ژٕ پَلس 700 ژٕ دِکھا 700 بِلکُل بِلکُل ژھٕنُس بَلاے دِ رۄپیَس 2000 تہٕ نِکھ ہے 2000 کیاہ 700 چھے نہ نٮ۪صٕب کَران ہے نَسا کیاہ 2000 دِمے رۄپیَس 700 دِمے دِی چھے کانٛگرِ زٕ تہٕ بہٕ نیرٕ ہے ماسا دِ ہے نیر بہٕ ژھٕنکھ ہُتہِ نالہِ کانٛگرِ سٕنٛدۍ کیاہ نالہِ ہے وۄنۍ بَچہِ ہے کَتھ بوٗزِو کیاہ پَتھر بِہِو کیاہ چھُے بَچو کیاہ کوٚرُے ژےٚ بَچو کیاہ کوٚر تِمن ووت دَلہٕ تِم چھِ ہیر تِم چھِ دۄہَس کھیٚوان تیوٗت یوٗت نہٕ تِم ہیٚکان چھِ اچھا تُل رۄپیَس 800 دِمو تہِ دِ دۄنوَے کیاہ 800 رۄپیہِ دِیو تۄہہِ تۄہہِ أمِس ڈرٛاما چھُو لاگان مےٚ کٕم ڈرٛاما لَگہِ تھوٚکر بہٕ ژھٕنے وۄنۍ ٹاس توٚملہٕ تورٕ چھُ یِوان دۄن ساسَن رۄپیَن بہٕ کُس ترٛٹھ زیُن پانَس مےٚ چھُ بوٗٹَس منٛز تھرماکول ترٛٲیِتھ اگر وٕچھان چھُ رَٹ تھاو سا یِم تۄہہِ سَمجھ سکتا ہوں آپ غریٖب ہوں سَمجھ سکتا ہے رۄپیہِ تۄہہِ چھُو پَتہٕ تۄہہِ پَتہٕ پَتھرا چھُو کَران وۄنۍ چھُ غریٖب تَوَے لایے دَپان گۄنا غریٖب ژٕ کَڑکھا وۄنۍ رۄپیَس 2000 دِ مےٚ ژٕ ژھۄپ کٔرِتھ بہٕ زَن ہیٚمہٕ نہٕ چانہِ کانٛگرِ ژٕ کَتھ روٗدُکھ مے پَتہٕ گژھان نَم دِتُتھ مےٚ نَے ہَتَے لوگُے ژٕ دِ مےٚ رۄپیَس 2000 کانٛگرِ دِمَے بہٕ ہے ژٕ ہَسا چھُکھ کیٚنٛہہ تَتھ پھِتی ییٖژاہ کانٛگرِ ہے ہے سٲری پونٛسہٕ مےٚ گوٚو ؤری اگر مےٚ 10 رۄپیہِ وٕچھ بہٕ وٕچھ آز یِم پونٛسہٕ کۭتیاہ چھِ یِمے 10 رۄپیہِ رَٹھ ژٕ 2000 دِمے بہٕ پانے رَٹھ بَچن 10 رۄپیہِ نہ تِمے زٕ چھِ زٕ وُہ دِکھ وُہ رَٹھ زَنان کِتھ تہِ دِ ہَتُن
Ei, bătea să te bine zananța. Laga e. Ha? E laga e, hai tu zanan kitu mai. Panas kitu mai. Harcă de țigre. Ei, thasa e, thasa țal. Cangri. Yes.